بسم الله الرحمن الرحيم. الحمد لله وكفى، الصلاة والسلام على رسول الله، أما بعد. کتاب الاربعین چھِ اَسہِ پَرٕنۍ آز۔ گۄڈٕنٮ۪تھ وٕچھو أسۍ اَمہِ کِتابہِ ہُنٛد ناو کیٛاہ چھُ، ٹھیٖک چھا؟ کیٛاہ چھُ اَتھ پوٗرٕ ناو؟ پَے چھا کٲنٛسہِ؟ اَتھ چھِ یِوان، کِتابہِ چھُ ناو الاربعین۔ اربعین گوٚو یعنی 40، ٹھیٖک چھا؟ فی مبانی الاسلام، اسلامٕکۍ یِم زَن بُنیٲدی یعنی مسائل چھِ یا اسلٲمی یِم زَن بُنیاد چھِ، تِمَن بارَس منٛز چھِ اَسہِ پَرٕنۍ 40 حدیٖث چھِ مُراد اَتٮ۪ن۔ وقواعد الاحکام، اور یِم أسۍ یِم حدیٖث پَرو، یِم چھِنہٕ حدیٖثٕے یوت کینٛہہ، بلکہِ چھِ یِم روٗل، ٹھیٖک چھا؟ اِسلامَس منٛز چھِ اَسہِ مِثال واریاہ مسائل آسان تِمہٕ، یِم زَن اَسہِ کُنہِ روٗلَس تحت چھِ یِوان۔ مِثال اگر أسۍ وَنو، نبی اکرم صلی اللہ علیہ وسلم سٕنٛدِس زمانَس منٛز وٕچھو أسۍ مسائل، پَتہٕ وٕچھو آز۔ واریاہ مسلہٕ چھِنہٕ تِم کینٛہہ یِم یعنی آز چھِ، تِم ٲسۍ نہٕ تَمہِ ساتہٕ یِوان لَبنہٕ کینٛہہ۔ مِثال، اگر تُہۍ کانٛہہ شخص پرٛژھِو، دٔپِو، "ؤنِو سا، سِگریٹ چیوٚن کیٛاہ چھُ؟ کیٛاہ چھُ سِگریٹ چیوٚن؟" پَے چھا کٲنٛسہِ؟ حرام۔ کِتھ کٔنۍ؟ اَتھ کیٛاہ دٔلیٖل چھِ؟ لا ضرر ولا ضرار۔ حالانکہِ نَتہٕ چھُنہٕ اَتھ منٛز یعنی کٕہٕنۍ تہِ ذِکِر اَتھ حدیٖثَس منٛز زِ سِگریٹ چیوٚن ہسا چھُ حرام۔ اَسہِ نِش چھُ یہِ بُنیٲدی روٗل، یہِ حدیٖث تہِ چھُ اَتھ اربعیٖنَس منٛز، لا ضرر ولا ضرار، نہ مہٕ دِیِو تکلیٖف اور نہ مہٕ یعنی کٔرِو برداشت تہِ تکلیٖف۔ یعنی دۄنوٕنی نِش کوٚر رسول اکرم صلی اللہ علیہ وسلم منع۔ ییٚلہِ أسۍ وٕچھان چھِ سِگریٹَس منٛز چھِ یِم دۄنوَے چیٖز، اَکھ چھُ اِنسانَس پانَس تہِ نۄقصان، بیٚیہِ چھُ بیٚیِس تہِ واتناوان نۄقصان۔ گوٚو اَمہِ قٲیدٕ تَل توٚر اَسہِ یہِ فِکرِ زِ سِگریٹ ہسا چھُنہٕ چیوٚن جٲیِز کِہیٖنۍ تہِ نہٕ۔ تَتھ منٛز چھُ اَمیُک ذِکِر، تی چھِ ییٚتٮ۪ن تہِ فرماوان، وقواعد الاحکام، یعنی اَتھ منٛز ہسا چھِ تِم روٗلٕز بیان آمٕتۍ کرنہٕ احکامٕکٮ۪ن، یَتھ تحت پَتہٕ باقٕے مسٲیِل چھِ اَسہِ پانَے حل گژھان۔ اِنشاء اللہ أسۍ وٕچھو سُہ برٛونٛہہ کَنہِ کِتھ کٔنٮ۪تھ۔ گوٚو یہِ چھُ اَتھ یعنی ناو الاربعین فی مبانی الاسلام و قواعد الاحکام، یہِ گوٚژھ آسُن زبٲنی یاد، ٹھیٖک چھا؟ اَمِکۍ یِم زَن مؤلف چھِ، تِمَن چھُ ناو الامام الامام الحافظ شیخ الاسلام محی الدین ابو زکریا یحییٰ بن شرف النووی الدمشقی۔ الامام الحافظ شیخ الاسلام محی الدین ابو زکریا یحییٰ بن شرف النووی الدمشقی۔ ٹھیٖک چھا؟ اَصٕل ییٚلہِ أسۍ وٕچھان چھِ، یِمَن چھُ اَصلی ناو یحییٰ۔ کیٛاہ چھُکھ ناو؟ یحییٰ۔ یحییٰ کٔمِس اوس بیٚیہِ ناو، پَے چھا؟ تٔمِس چھُ اللہ تعالیٰ ہَن پانَے یہِ ناو کوٚرمُت۔ یحییٰ۔ سُہ پیغمبر اَکھ، یحییٰ۔ تہٕ الامام، یہِ چھُ أمِس لقب۔ ٹھیٖک چھا؟ یہِ چھُ أمِس کیٛاہ لقب دیُتمُت باقٕے علماہو؟ الحافظ، یعنی حدیثُک حافظ، اور بیٚیہِ چھُ یہِ سۭتۍ سۭتۍ قرآنُک تہِ اوسمُت حافظ۔ شیخ الاسلام، شیخ الاسلام چھِ، مطلب، کینٛہہ تِم اشخاص یا کینٛہہ تِم امام یِمو خٲطرٕ شیخ الاسلام آو استعمال کرنہٕ۔ اکھ چھِ أسۍ زانان، اکھ مشہوٗر شیخ الاسلام ابن تیمیہ۔ ییٚلہِ ژھوٚرُے یی نا وَننہٕ شیخ الاسلام، تیٚلہِ چھُ اَتہِ آسان مُراد کُس؟ شیخ الاسلام ابن تیمیہ رحمۃ اللہ علیہ۔ نتہٕ چھِ وَنان شیخ الاسلام یِمن تہِ، نتہٕ چھِ وَنان ابن حجر رحمۃ اللہ علیہ، تِمن تہِ چھِ وَنان شیخ الاسلام۔ ٹھیٖک چھا؟ یِمن ترٛٮ۪ن سۭتۍ چھُ اکثر شیخ الاسلام لگان، یا یِتھَے کٔنٮ۪تھ محمد بن عبدالوہاب رحمۃ اللہ علیہ، یِمو تِم کِتاب چھِ، اصول الثلاثہ، القواعد الاربع، تِمن سۭتۍ تہِ چھُ یِوان۔ گوٚو، کینٛہہ چھِ تِم اشخاص یِمن سۭتۍ شیخ الاسلام آو کیٛاہ؟ استعمال کرنہٕ، تِکیٛازِ یہِ چھُنہٕ پرٛٮ۪تھ کٲنٛسہِ ہٮ۪کان یہِ لقب أسۍ دِتھ کِہیٖنۍ تہِ نہٕ۔ محی الدین گوٚو دین کو زندہ کرنے والا۔ ٹھیٖک چھا؟ ابو زکریا، أمِس اوس زکریا نیٚچوِس ناو، تَوَے چھِ أمِس وَنان ابو زکریا۔ یحییٰ ابن شرف النووی الدمشقی، یحییٰ اوس أمِس پانَس ناو، شرف اوسُس مٲلِس ناو، النووی، یہِ چھِ اَکھ جاے، تَتہِ چھِ یِم زامٕتۍ، تَوَے چھِ یِمَن وَنان کیٛاہ؟ امام نووی۔ پَتہٕ گٔے یِم اَمی ناوٕ سۭتۍ مشہوٗر، نَتہٕ چھُ یِمَن یحییٰ پانَس ناو، تہٕ مگر تَمہِ ناوٕ سۭتۍ گٔے نہٕ یِم مشہوٗر کینٛہہ۔ الدمشقی، دمشقس منٛز چھِ یِم 28 ؤری گُزٲرمٕتۍ۔ کۭتیٛاہ؟ دمشق چھِ اَکھ جاے، تَتہِ چھِ أمۍ 28 ؤری گُزٲرمٕتۍ، تَمہِ موٗجوٗب تہِ چھِ أمِس وَنان دمشقی۔ ٹھیٖک چھا؟ مگر مشہوٗر چھُ یہِ گوٚمُت امام نووی کہِ ناوٕ سۭتۍ۔ اور یِہٕنٛز یہِ کِتاب، یَتھ زَن یعنی یہِ ناو چھُ، مگر یہِ تہِ گٔے مشہوٗر کَمہِ سۭتۍ؟ کِتاب الاربعین یا اربعین نووی سۭتۍ مشہوٗر۔ ٹھیٖک چھا؟ اَمہِ پَتہٕ چھُ یاد تھاوُن، یِم زَن امام نووی چھِ رحمۃ اللہ علیہ، اَکھ قول چھُ، یِم چھِ زامٕتۍ 631 ہجری منٛز۔ ٹھیٖک چھا؟ 631 ہجری منٛز چھِ یِم زامٕتۍ اور 676 ہجری منٛز چھِ یِم انتقال یِمو کوٚرمُت۔ گوٚو، صرف 45 ؤری چھِ ٲسمٕژ یِمن وٲنٛس، ییٚمہِ ساتہٕ یِم گُزریمٕتۍ چھِ۔ یِمو چھُنہٕ نکاح کوٚرمُت کِہیٖنۍ تہِ۔ ہاں، کینٛہہ امام چھِ اَسہِ گُزریمٕتۍ، یِمو زَن نہٕ نکاح ہیوٚک کٔرِتھ کِہیٖنۍ۔ تِم لٔگۍ آوُر علمَس سۭتۍ، تِمن آو نہٕ ٹایمٕے نکاح کرنَس۔ تَتھ منٛز چھُ امام نووی تہِ اَکھ، یِتھَے کٔنۍ چھُ امام مسلم، امام بخاری، ابن تیمیہ غالباً، یِمو چھُنہٕ اوسمُت نکاح کوٚرمُت کِہیٖنۍ، یِمن آو نہٕ ٹایمٕے نکاح کرنَس۔ ٹھیٖک چھا؟ گوٚو، یہِ چھُ، یعنی یِہُنٛد تھاوُن یاد۔ اَمہِ پَتہٕ چھِ یِمَن مُتعلِق کَران بیان، ابن العطار چھُ یِمَن اَکھ سٹوٗڈنٛٹ، تِم چھِ امام نووی رحمۃ اللہ علیہ مُتعلِق کَران بیان، دَپان، یُس ہسا میون اُستاد اوس، یہِ ہسا چھُ اوسمُت 10 وُہُر، ییٚمہِ ساتہٕ أمۍ قرآن لوٚگ حفظ کَرُن۔ کٔژ وُہُر؟ 10 وُہُر۔ ٹھیٖک چھا؟ اور اَمہِ پَتہٕ چھِ یِم فرماوان، یُس ہسا میون اُستاد اوس، یہِ ہسا اوس أکِس دۄہَس منٛز گژھان 12 جایَن پَرنہِ۔ کٔژَن جایَن؟ وٕچھِو، ییٚتہِ چھِ تَتھ اُلٹہٕ پَکان۔ ییٚتہِ اگر کانٛہہ سٹوٗڈنٛٹ چھُنہ گژھان سکوٗل، بیٚیہِ زَن گژھِ سُہ ٹیوٗشَن، پَتہٕ چھِنہٕ تٔمِس درس گاہ یِوان فُرصت، سُہ چھُ دَپان، ہے، مےٚ چھُ پٮ۪وان وۄنۍ ٹیوٗشَن گژھُن، بہٕ کَتہِ گژھٕ وۄنۍ درس گاہ تہِ؟ مگر تُہۍ وٕچھِو، امام نووی أکِس دۄہَس منٛز گژھُن 12 جایَن پَرنہِ۔ پَتہٕ ٲسۍ یِم مُختٔلِف اِمامَن نِش مُختٔلِف، یعنی، علوٗم پَران۔ کٲنٛسہِ نِش چھِ پَران حدیٖث، کٲنٛسہِ نِش چھِ پَران فقہ، کٲنٛسہِ نِش چھِ پَران، یعنی، حفظ کَران۔ یِتھَے کٔنٮ۪تھ ٲسۍ یِم 12 اُستادَن نِش گژھان۔ اور اگر اَسہِ پیٚیہِ، یعنی، أکِس دۄہَس منٛز 12 جایَن پَرنہِ گژھُن، أسۍ گژھو، اَسہِ دِمو گۄڈٕنِکے دۄہ، یعنی، رِٹایَرمٮ۪نٛٹ، اَسہِ دَپو، اَسہِ چھُنہٕ ضوٚرَتھٕے یہِ۔ گوٚو، یُس زَن امام نووی رحمۃ اللہ علیہ اوس، یِم چھِ ٲسمٕتۍ واریاہ زیادٕ محنت کران۔ اور یہِ محنت روٗز، یہِ 12 جایَن پَرنہٕ روٗد یِمَن 6 ؤرِیَن لگاتار۔ 6 ؤرِیَن چھِ یِم کنٹِنیوٗ 12 اُستادَن نِش گٔمٕتۍ 12 جایَن پَرنہِ۔ آو سمجھ؟ آ۔ گوٚو، یہِ چھِ یِہٕنٛز محنت۔ تَوَے چھِ أسۍ وٕچھان، 45 وُہُر اوس یہِ، ییٚمہِ ساتہٕ أمِس ڈیتھ گٔے۔ مگر تُہۍ وٕچھِو، لقب کۭتیٛاہ چھِ أمِس۔ أکِس، مطلب، بورڈَس ووت یہِ سٲرسٕے یِہُنٛد ناو۔ یہِ چھُ یِہُنٛد کمال۔ ٹھیٖک چھا؟ ییٚتہِ چھُ اِنسان آسان 45 ؤرِیَن سونٛچٲنی، مےٚ کیٛاہ چھُ کَرُن زِندگی منٛز؟ یا مےٚ کیٛاہ، بہٕ کیٛازِ زامُت دُنیاہَس منٛز؟ مےٚ چھُنہٕ فِکرے تَران۔ 45 ؤری چھِ أمِس نیران یِتھَے کٔنۍ، أمِس چھِنہٕ پَیی آسان۔ لیکِن تُہۍ وٕچھِو امام نووی رحمۃ اللہ علیہ، یِمو کۭژاہ محنت ٲس کٔرمٕژ۔ اور اَمہِ پَتہٕ چھِ یِم لیکھان کِتاب، یِمو چھِ واریاہ کِتاب لیچھمٕژ۔ تَمہِ منٛز یِم کِتاب چھےٚ، تِم چھِ یِتھ کٔنٮ۪تھ کینٛہہ یِم زَن خاص یِہٕنٛز کِتاب چھِ، تِم لیکھو أسۍ۔ گۄڈٕنٮ۪تھ لیکھو أسۍ پننہِ کِتابہِ، یہِ کِتاب الاربعین۔ یہِ چھِ یِہٕنٛز ساروی کھۄتہٕ زیادٕ مشہوٗر کِتاب، کِتاب الاربعین۔ یِتھَے کٔنۍ لیٚچھ یِمو بیٛاکھ کِتاب، المجموع، یہِ چھِ یعنی شرح المہذبس۔ یِتھَے کٔنۍ لیٚچھمٕژ بیٛاکھ کِتاب شرح مسلم، مسلم شریٖفس شرح چھِ نا مشہوٗر کِتاب، بُخاری پتہٕ یۄس صحیح کِتاب چھےٚ، اَتھ لیٚچھ یِمو شرح۔ یِتھَے کٔنۍ لیٚچھ یِمو بیٛاکھ کِتاب ریاض الصالحین۔ بیٛاکھ اَکھ کِتاب یۄس واریاہ زیادٕ بہتریٖن کِتاب چھےٚ، سۄ گٔے الاذکار۔ الاذکار۔ اور یِم زَن یِم کِتاب چھِ نا یِہِنٛز، یِم چھِ واریاہ زیادٕ، مطلب، تِم کِتاب یِم زَن واریاہ زیادٕ مشہوٗر تہِ گٔے، اور یِم چھِ، مطلب، علمی مواد چھُ یِمَن منٛز بٔرِتھ۔ تُہۍ چھُو کِتاب الاربعین، یا یۄس اَتھ منٛز چھِ شرح مسلم، شیخ عبداللہ ابن باز رحمۃ اللہ علیہ صٲب پرٛژھنہٕ، بوٗزمُت چھُ ناو ابن باز، سعودیہس اوس سُہ مُفتی، سُہ چھُ گُزریومُت 2000 منٛز غالباً۔ تہٕ سُہ اوس اوٚن، ٹھیٖک چھا، سُہ اوس گاش کِہیٖنۍ نہٕ۔ تَمہِ حِساب پرٛژھنہٕ، سُہ اوس، یعنی وۄنۍ چھُ سہل سعودی عربیہس مُفتی بَنُن، تَتہِ کۭتیٛاہ بٔڑۍ علماء چھِ آسان، پَتہٕ تِمو منٛز، مطلب، مُفتی بَنُن، یہِ چھِ، مطلب، کمالٕچ کَتھ۔ ابن باز رحمۃ اللہ علیہ صٲب پرٛژھنَس، "ژےٚ کُس چھےٚ ساروی کھۄتہٕ زیادٕ کِتاب پَسنٛد؟" دوٚپُن، "مےٚ چھِ شرح مسلم۔" دوٚپُس، "تۄہہِ کٔژ لَٹہِ چھُو سۄ پٔرمٕژ؟" دوٚپُن، "مےٚ چھِ پٔرمٕژ سۄ 60 لَٹہِ۔" ٹھیٖک چھا؟ مطلب، سۄ چھِ ییٖژاہ موٚٹ کِتاب، تَتھ چھِ شےٚ جلدٕ۔ سُہ اوس، سُہ کِتھ کٔنۍ اوس پَران؟ تۄہہِ پرٛژھوٕ یہِ۔ تٔمِس ٲسۍ سٹوٗڈنٛٹ زٕ، تِم ٲسۍ پَران، ہُہ اوس بوزان۔ ٹھیٖک چھا؟ سُہ اوس آسان بوزان پَتہٕ۔ پَتہٕ اوس سُہ تَمے، یعنی تِتھَے کٔنۍ پَرناوان۔ گوٚو ییٖژاہ بہتریٖن کِتاب، یَتھ سعودی مُفتی آسہِ وَنان، ہے، مےٚ ہسا پٔر یہِ 60 لَٹہِ اور مےٚ چھِ یہِ ساروی کھۄتہٕ زیادٕ یہِ پَسنٛد یہِ کِتاب۔ سۄ کیٛاہ کِتاب آسہِ؟ ٹھیٖک چھا؟ اچھا، یِتھَے کٔنٮ۪تھ چھےٚ یِہٕنٛز کِتاب، یَتھ ناو چھُ الاذکار۔ علماء چھِ کران بیان، "بع الدار واشتر الاذکار۔" ہاں، یہِ چھِ عربیَس منٛز بہتریٖن کِتاب اذکارن پٮ۪ٹھ، یعنی کَمہِ ساتہٕ کُس دُعا چھُ آسان پَرُن، تَتھ کیٛاہ فضیٖلت چھےٚ۔ ٹھیٖک چھا؟ علماء چھِ کران بیان اَتھ کِتابہِ مُتعلِق، "بع الدار واشتر الاذکار۔" ژٕ ژھٕن پَنُن مکان کٕنِتھ، مگر یہِ الاذکار کِتاب ہٮ۪مہٕ۔ مُراد کیٛاہ چھُ؟ یعنی یہِ چھِ ییٖژاہ زیادٕ اِمپاٹنٛٹ۔ اگر اِنسانَس خبر کیٛاہ تہِ پیٚیہِ کَرُن، مگر یہِ کِتاب گٔژھ آسٕنۍ ضروٗری۔ ٹھیٖک چھا؟ تہٕ ریاض الصالحین چھُو تۄہہِ پَیی، یہِ چھُ یِوان، مطلب، پوٗرٕ وٕنکیٚس پَرناونہٕ، مطلب، اکثر مدارسن منٛز۔ یِتھَے کٔنۍ یۄس یِمَن کِتاب چھےٚ، کِتاب الاربعین، یہِ کِتاب گٔے یِہِنٛدِ، مطلب، یِہِنٛدیو ساروی کِتابو منٛز زیادٕ مشہوٗر۔ یہِ گٔے ییٖژاہ زیادٕ مشہوٗر، اَتھ نِش چھِ 160 کھۄتہٕ زیادٕ شرح چھِ اَتھ وٕنکیٚس دُنیاہَس منٛز موٗجوٗد۔ کۭژاہ؟ 160 شرح چھِ اَتھ موٗجوٗد۔ تَتھ منٛز چھِ ابن دقیق العید سٕنٛز شرح، شیخ صالح عثیمین سٕنٛز شرح، شیخ عبدالرزاق البدر سٕنٛز شرح، یعنی واریاہو علماء چھِ اَتھ شرح کٔرمٕژ۔ ٹھیٖک چھا؟ أسۍ وٕچھو مُختٔلِف شروٗحات، تہٕ مگر أسۍ وٕچھو اَکٲے تِمو منٛز۔ أسۍ وٕچھو نہٕ شروٗحات کینٛہہ، أسۍ وٕچھو فوائد۔ أسۍ پَرو حدیٖث، تہٕ حدیٖث منٛز وٕچھو تھوڑا بہت کینٛہہ مسائل، اور اَمہِ پَتہٕ وٕچھو أسۍ فوائد اَمِکۍ، یعنی حدیٖث تَل کٕم کٕم فوائد گٔے اَسہِ اَتھ منٛز۔ اور تَتھ منٛز پَرو أسۍ فوائدَن منٛز عبدالرحمن بن ناصر البراق۔ ٹھیٖک چھا؟ عبدالرحمن بن ناصر البراق چھُ ابن باز، یُس مُفتی اوس، ییٚمۍ سُنٛد بہٕ وُنۍ اوسُس وَنان، أمۍ سُنٛد خاص اَکھ سٹوٗڈنٛٹ۔ یُس یہِ البراق چھُ، حفظہ اللہ، أمۍ چھُ ابن باز رحمۃ اللہ علیہ نِش 55 ؤرین پوٚرمُت۔ کٔژَن ؤرین؟ اَسہِ کٔژَن ؤرین چھُ پَران؟ اگر أسۍ سکوٗلُک، ٹیوٗشَنُک، درس گُہُک مِلاوو، توتہِ تہِ نہٕ 55 ؤری۔ تُہۍ چھِو أکسٕے اُستادَس نِش 55 ؤرین پَران۔ سۄ چھےٚ سہل کَتھ۔ ٹھیٖک چھا؟ یِمو چھِ اَتھ فوائد کٔرمٕتۍ یِمَن حدیٖثَن بیان، تِم وٕچھو۔ تہِ بیٚیہِ چھُ اَتھ سۭتۍ سۭتۍ تھاوُن بیٛاکھ کَتھ یاد، یۄس یہِ کِتاب چھُنہ کانٛہہ مؤلف لیکھان، یہِ کِتھ کٔنۍ گژھان مشہوٗر؟ کِتاب الاربعین کِتھ کٔنۍ گٔے مشہوٗر؟ یہِ چھُ یِوان وٕنکیٚس یوٗنیورسٹیَن منٛز تہِ پَرناونہٕ، مدیٖنَس منٛز چھِ یِوان یہِ پَرناونہٕ، یا ییٚتہِ تہِ اکثر مدارسَن منٛز یِوان پَرناونہٕ کِتاب الاربعین۔ یا کانٛہہ تہِ سٹوٗڈنٛٹ ییٖتن، أسۍ چھِ وَنان گۄڈٕنٮ۪تھ تٔمِس، ہے، کِتاب الاربعین پٮ۪ٹھ کر ژٕ سٹارٹ حدیٖث پَرُن، پَتہٕ پٔکۍ زِ برٛونٛہہ۔ وجہ کیٛاہ آسان؟ یہِ کِتھ کٔنۍ گٔے ییٖژاہ زیادٕ مشہوٗر؟ یہِ چھُ اخلاص۔ تۄہہِ چھُ بوٗزمُت ناو کِتابہِ ہُنٛد آجرومیہ؟ بوٗزمُت چھا؟ سۄ کَتھ بارَس منٛز چھِ کِتاب؟ نحوَس منٛز، یعنی عربی گرٛیمر، ٹھیٖک چھا؟ دَپان یُس زَن یہِ، ییٚمۍ سۄ لیٚچھمٕژ چھےٚ کِتاب، تٔمۍ یُتھُے یہِ اجرومیہ لیٚچھ نا، تٔمۍ تُج تہٕ ژھٕنِن آبَس منٛز۔ کیٛاہ ژھٕنِن؟ آبَس منٛز۔ پَتہٕ آو تٔمِس پرٛژھنہٕ، دوٚپُس، "ژےٚ کٔرٕتھ ییٖژاہ محنت، ژےٚ کیٛازِ ژھٕنِتھ یہِ اینٛڈَس وۄنۍ یہِ آبَس؟" دوٚپُن، "یہِ چھُ مےٚ اخلاص۔ یعنی بہٕ چھُس دَپان، اگر اللہ تعالیٰ ہَس میٛٲنۍ یہِ محنت آسہِ قبوٗل تھاوٕنۍ، تیٚلہِ تھاوِ سُے قبوٗل۔ کِتھ کٔنۍ تھاوِ، سُہ زانہِ اللہ تعالیٰ۔" وقت ووت، اجرومیہ چھِ آز تہِ اَسہِ نِش یِتھَے کٔنۍ۔ کیٛازِ؟ تٔمۍ اوس سُہ اخلاصَن لیٚچھمٕژ، صرف اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ۔ اور آز تہِ وٕچھِو تُہۍ، آز نحوَس منٛز چھِ أسۍ اجرومیہ آز تہِ پَران، چھِنہ؟ تِتھَے کٔنۍ أمِس امام نووی رحمۃ اللہ علیہ تہِ چھُ اوسمُت یہِ اخلاص۔ اور اخلاص کِس بُنیادَس پٮ۪ٹھٕے چھِ أسۍ وٕچھان آز تہِ یہِ کِتاب گٔے مشہوٗر۔ اور آز تہِ چھِ أسۍ یہِ کِتاب پَران۔ اِوٕن کہِ بُنیٲدی کِتابو منٛز چھِ گۄڈٕنٮ۪تھ أسۍ یِہوٚے پَرناوان۔ ٹھیٖک چھا؟ اور اَتھ منٛز چھِ بیٚیہِ تِم، مطلب، مسائل، یِم نہٕ أسۍ باقیَن کِتابَن منٛز چھِنہٕ ہٮ۪کان لٔبِتھ کِہیٖنۍ تہِ۔ تَوَے چھِ وَنان، یعنی علماء دَپان، کِتاب الاربعین ہسا چھِ سۄ کِتاب، یَتھ منٛز أکِس اِنسان سٕنٛز زِندگی چھِ کَمپٕلیٖٹ گژھان۔ یعنی أمِس میلہِ اَتھ منٛز پرٛٮ۪تھ کانٛہہ مسلہٕ۔ ٹھیٖک چھا؟ سوائے وراثت مسلہٕ چھِنہٕ اَتھ منٛز کِہیٖنۍ۔ نَتہٕ وٕچھِو تُہۍ، أمۍ چھُ امام نوویَن یِمَن 40 حدیثَن منٛز تِم سٲری مسائل أنۍمٕتۍ، یِم تہِ اَسہِ اِسلامَن بیان چھِ کٔرۍمٕتۍ، چاہے ایٖمانیاتَس مُتعلِق ٲسۍتَن، چاہے اخلاقَن مُتعلِق ٲسۍتَن، آدابَن مُتعلِق ٲسۍتَن، یا کُنہِ تہِ مُتعلِق ٲسۍتَن، تِم چھِ أمۍ اَتھ منٛز أنۍمٕتۍ۔ ٹھیٖک چھا؟ اَتھ منٛز چھِ 42 حدیث، مگر تیٚلہِ کیٛازِ وَنان اَتھ اربعین؟ تِکیٛازِ 42 چھُ نزدیٖک کَتھ؟ 40۔ تَوَے غالب گُمان موٗجوٗب تھوٚوُکھ اَتھ کیٛاہ ناو؟ اربعین۔ ٹھیٖک چھا؟ یہِ چھُ بیٛاکھ چیٖز اَتھ منٛز۔ بیٛاکھ چیٖز چھِ، اَتھ چھِ بیٛاکھ کِتاب آمٕژ لیکھنہٕ، تَتھ چھُ ناو جامع العلوم والحکم۔ ٹھیٖک چھا؟ سُہ چھِ ابن رجب حنبلی رحمۃ اللہ علیہ سٕنٛز کِتاب۔ اور ابن رجب حنبلی رحمۃ اللہ علیہ چھِ بیٚیہِ ٲٹھ حدیث تَتھ ایڈ کٔرمٕتۍ۔ تٔتھۍ منٛز چھِ تٔمۍ أنۍمٕتۍ وراثتٕکۍ مسٲیِل تہِ۔ ٹھیٖک چھا؟ انشاءاللہ اگر ٹایم آو، یُس تۄہہِ کِتاب چھِ، اَتھ منٛز کٔژ حدیث چھِ؟ اینڈُک حدیث وٕچھِو تُہۍ۔ 42۔ اگر ٹایم آو اَسہِ، أسۍ پَرو تِم ٲٹھ حدیث تہِ، ٹھیٖک چھا؟ یِم امام ابن رجب حنبلیَن چھِ اَتھ ایڈ کٔرمٕتۍ۔ تہٕ تَتھ منٛز، یعنی یِم مسٲیِل أمِس پیٚمٕتۍ ٲسۍ، تِم چھِ أنۍمٕتۍ أمۍ تِمَن ٲٹھَن حدیثَن منٛز۔ تَتھ منٛز چھِ تٔمۍ أنۍمٕتۍ تِم وراثتٕکۍ مسٲیِل تہِ، ٹھیٖک چھا؟ گوٚو، یِم چیٖز چھِ تھاوٕنۍ یاد یَتھ کِتابہِ مُتعلِق، یعنی امام نووی کُس اوس، یِم کَتہِ زاے، یِم چھِ بُنیٲدی بُنیٲدی کَتھٕ۔ اچھا، اَمہِ پَتہٕ چھُ حدیث، یعنی پَرنَس کٕم فوائد چھِ، حدیث کیٛازِ پَرِ اَکھ مُسلمان؟ نبی اکرم صلی اللہ علیہ وسلم فرمو، "نضر اللہ امرأ سمع منی حدیثا"۔ اللہ تعالیٰ تھٲیِن تٔمِس شخصس تر و تازہ، ییٚمۍ مےٚ نِش اکھ حدیث بوٗز۔ ٹھیٖک چھا؟ اور یہِ حدیث بوٗزِتھ، ٹھیٖک چھا، پتہٕ واتنووُن یِتھَے کٔنٮ۪تھ یہِ بیٚیِس نِش اور بیٚیہِ کَرُن پانہٕ تہِ اَتھ پٮ۪ٹھ عمل۔ گوٚو، حدیث پرن وٲلِس، حدیث پرناون وٲلِس خٲطرٕ چھُ رسول اکرم صلی اللہ علیہ وسلمو دعا کوٚرمُت۔ ٹھیٖک چھا؟ زِ اللہ تعالیٰ تھٲیِن تٔمِس تر و تازہ۔ یِتھَے کٔنٮ۪تھ چھُ حدیث پرنس بیٛاکھ اکھ فٲیدٕ یہِ زِ اکھ انسان ہیٚکہِ نہٕ تیٖتِس کالس قرآن سمجھِتھ کِہیٖنۍ تہِ نہٕ، ییٖتِس کالس سُہ حدیث پرِ۔ کیٛازِ؟ کیٛازِ ہیٚکہِ نہٕ سمجھِتھ قرآن حدیث ورٲے کِہیٖنۍ؟ تُہۍ ہیٚکِو یہِ سمجھٲیِتھ، أسۍ کیٛازِ ہٮ۪کو نہٕ قرآن سمجھِتھ حدیث ورٲے کِہیٖنۍ تہِ نہٕ؟ تِکیٛازِ قرآنس منٛز چھِ تِم مسائل، مثال نماز چھےٚ، تۄہہِ ہیٚکِو قرآن ؤنِتھ، التحیات چھُ پرُن، درود ابراہیم چھُ پرُن، رکوعس منٛز کُس دعا چھُ پرُن، ٹھیٖک چھا؟ یہِ کُس وَنہِ اَسہِ؟ چھُنہ حدیثس منٛز یہِ کینٛہہ؟ لہذا واریاہ مسائل چھِ تِم، یِم نہٕ قرآنس منٛز چھِ کِہیٖنۍ۔ مثال، دجالیہ دُنیاہَس منٛز۔ یہِ چھُنہ ایٖمان، چھُنہ اَسہِ اَتھ پٮ۪ٹھ؟ ییٚمِس اِنسانَس نہٕ ایٖمان آسہِ دجال کِس یِنَس پٮ۪ٹھ، سُہ چھُ کافر۔ کیٛازِ؟ یہِ چھُ ایٖمانیاتو منٛز۔ یعنی قیامتس پٮ۪ٹھ، یعنی قیامتہٕ کِس دۄہس پٮ۪ٹھ ایٖمان اَنُن اور قیامتٕچ یِم تہِ نِشٲنی نبی صلی اللہ علیہ وسلم بیان کرِ، تِمن پٮ۪ٹھ تہِ ایٖمان اَنُن، یہِ چھُ کیٛاہ؟ یہِ چھُ أکِس اِنسانس ضروٗری۔ نتہٕ بنہِ سُہ کافر، اگر سُہ اَمہِ منٛز کانٛہہ چیٖز ترٛاوِ۔ مگر قرآنس منٛز چھُنہٕ دجال سُنٛد ذِکرٕے نہٕ۔ اَمہِ مطلب کیٛاہ گوٚو تیٚلہِ؟ اگر اکھ اِنسان صرف قرآنٕے یوت مانہِ، حدیث مانہِ نہٕ کِہیٖنۍ، تیٚلہِ چھُ سُہ دجالس کران اِنکار، تیٚلہِ چھُ سُہ کافر بنان۔ اور یِتھَے کٔنۍ وٕچھِو تُہۍ، اَکھ اِنسان ہیٚکہِ نہٕ کٕہٕنۍ تہِ عبادت ییٖتِس کالَس انجام دِتھ، ییٖتِس کالَس نہٕ حدیٖثَس منٛز وٕچھِ تَمیُک طریٖقہٕ۔ ٹھیٖک چھا؟ آ۔ وۄنۍ چھُ وٕچھُن اَسہِ یُس یہِ حدیٖث چھُ، حدیٖث کَتھ چھِ أسۍ وَنان؟ ؤنِو سا۔ حدیٖث کَتھ چیٖزَس چھِ أسۍ وَنان اور قرآن کَتھ چیٖزَس وَنو أسۍ؟ قرآن تہٕ حدیٖثَس منٛز کیٛاہ فرق چھےٚ؟ ییٚتہِ چھِ مشہوٗر اَکھ، یعنی، کَتھ گٔمٕژ، قرآن چھُ اللہ تعالیٰ سُنٛد کلام، حدیٖث چھُ نبی صلی اللہ علیہ وسلم سُنٛد کلام۔ یہِ چھُ کٔمۍ تام جاہلَن ووٚنمُت۔ قرآن تہِ چھُ اللہ تعالیٰ سُنٛد کلام، حدیٖث تہِ چھُ اللہ تعالیٰ سُنٛد کلام۔ قرآن چھُ اللہ تعالیٰ سُنٛد کلام، لفظن تہِ، یعنی معنی تہِ چھُ تُہُنٛدُے تہٕ الفاظ تہِ چھِ تُہٕنٛدی۔ مثال، الحمد للہ رب العالمین، یہِ چھُ اللہ تعالیٰ ہن یِہوٚے کلام فرمومُت، یِمے وٲڈٕس فرمٲومٕتۍ، معنی تہِ چھُ تٔمی بیان کوٚرمُت۔ مگر حدیٖث یُس زن چھُ، حدیٖث چھُ، مثال، نبی صلی اللہ علیہ وسلمس آو وننہٕ، یِمن دِیِو حظ مسواکُک حُکُم۔ ٹھیٖک چھا؟ پتہٕ یِم امہِ خٲطرٕ الفاظ نبی صلی اللہ علیہ وسلم بیان کٔرۍ، تِم ٲسۍ کٕہٕنۍ نبی صلی اللہ علیہ وسلم۔ گوٚو وۄنۍ چھُ تھاوُن یِتھ کٔنۍ یاد، قرآنس چھِ معنی تہِ اللہ تعالیٰ سُنٛد، الفاظ تہِ اللہ تعالیٰ سٕنٛدۍ۔ حدیٖث چھِ الفاظ نبی صلی اللہ علیہ وسلم سٕنٛدۍ، مگر معنی کُہُنٛد چھُ؟ اللہ تعالیٰ سُنٛد۔ توے چھُ اللہ تعالیٰ فرماوان سورۃ النجمس منٛز، "وما ينطق عن الهوى إن هو إلا وحي يوحى"۔ یعنی أسۍ ہسا چھِنہٕ کٕہٕنۍ تہِ کَتھ پننہِ خواہش سۭتۍ کران کِہیٖنۍ تہِ نہٕ۔ أسۍ یہِ تہِ چھِ بیان کران، تہِ چھِ آسان اللہ تعالیٰ سٕنٛدِ طرفہٕ وحی۔ ٹھیٖک چھا؟ پتہٕ چھِ وحی ہٕنٛدۍ قٕسم، کِتھ کٔنۍ اوس اللہ تعالیٰ أمِس نِش سُہ کلام سوزان، تَتھ چھِ ستھ قٕسم۔ بعض چھِ کران ٲٹھ بیان، لیکن ٲٹھِم چھُنہٕ صحیح کینٛہہ۔ گوٚو یہِ حدیٖث چھِ أسۍ وَنان، حدیٖثٕچ ڈیفِنیشن لیکھو أسۍ، ہاں؟ اردو پٲٹھۍ لیکھو کِنہٕ عربی پٲٹھۍ؟ ہاں؟ لیکھِو۔ ما رفع إلى النبي صلى الله عليه وسلم من قول أو فعل أو تقرير أو من صفة خلق أو من صفة خلق أو من السيرة۔ اردو پٲٹھۍ وَنو نا یِتھَے کٔنۍ۔ وٕچھِو سا، یہِ چھُ سَمجھٕنۍ گۄڈٕنٮ۪تھ، پَتہٕ ہیٚکِو تُہۍ پانہٕ تہِ یہِ اَصٕل پٲٹھۍ لیکھِتھ اَمِچ تعریٖف۔ ما رفع إلى النبي، یُس نبی صلی اللہ علیہ وسلم کُن منسوٗب یی کرنہٕ، ٹھیٖک چھا؟ من قول، چاہے تِمو سُہ فرمومُت ٲسۍتن، مثال، أسۍ دِمو اَمِچ مثال۔ نبی اکرم صلی اللہ علیہ وسلم فرموو، "انما الاعمال بالنیات"، یہِ ما کوٚر تِمو، یہِ فرموو تِمو، ٹھیٖک چھا؟ گوٚو اَتھ وَنو أسۍ، یہِ ہسا چھُ قولی حدیث۔ پتہٕ چھِ اَمے اعتبار حدیثس نیران قٕسم۔ اتھ ونو أسۍ قولی حدیث۔ او فعل، یا تِمو کوٚر۔ مثال، نبی اکرم صلی اللہ علیہ وسلم تہِ چھُ صحیح بخاریَس منٛز رِوایتن، اذا رفع من الرکوع فرفع یدیہ۔ ییٚلہِ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ رکوع پٮ۪ٹھ تھوٚد وۄتھان، تِم ٲسۍ رفع الیدین کران۔ چھُ ٹھیٖک چھُ، وۄنۍ یہِ چھُ تِمو کوٚرمُت، یہِ چھُنہٕ تِمو ووٚنمُت کِہیٖنۍ، یہِ چھُ تِمو ووٚن پرٛیکٹِکل۔ او تقریر، تقریر کَتھ وَنان أسۍ؟ یہِ چھُنہٕ تقریر کینٛہہ، مطلب، بہٕ چھُس تۄہہِ برٛونٛہہ کَنہِ کران۔ تقریر مُراد گوٚو، یُس رسول اللہ صلی اللہ علیہ وسلم برقرار تھوٚو۔ مثال، نبی صلی اللہ علیہ وسلم پرنٲو اَکہِ دۄہ فجر نماز، ٹھیٖک چھا؟ فجر نماز کٔژ رکعت چھےٚ؟ ژور۔ گۄڈٕ کٔژ چھےٚ؟ زٕ۔ تِم کیٛاہ چھِ؟ سُنت۔ پتہٕ چھِ زٕ فرض۔ نبی صلی اللہ علیہ وسلم پرنوو زٕ رکعت فرض، اَمہِ پتہٕ پھِرُکھ سلام، پتہٕ پھِرِکھ تِم پتھ کُن۔ اَتہِ چھُ تران فِکرِ، نبی صلی اللہ علیہ وسلم ٲسۍ پتھ کُن پھیران۔ یَتھ منٛز چھِ واریاہ پھیرٲنی۔ پتھ کُن پھیرُن چھُ امام سٕنٛدِ خٲطرٕ سُنت۔ اَتہِ وٕچھُکھ پٔتۍ کِنۍ گوٚو شخص اکھ کھڑا، أمۍ لاجہِ زٕ رکعت بیٚیہِ پرنہِ۔ وۄنۍ یُتھُے أمۍ مۄکلو، نبی صلی اللہ علیہ وسلم ووٚن أمِس، دوٚپنَس، صلاۃ الصبح رکعتین۔ صُبحٲے چھِ زٕے رکعت، ژٕ کِتھ کٔنۍ پَرَکھ بیٚیہِ زٕ؟ دوٚپنَس، مےٚ حظ ٲس گۄڈٕنٮ۪تھ زٕ پَرنہِ۔ نبی صلی اللہ علیہ وسلم کوٚر یورٕ ژھۄپہٕ۔ ٹھیٖک چھا؟ قٲعدَن چھُ تران فِکرِ، اگر صُبحٲے کٲنٛسہِ زٕ رکعت سُنت پیٚن، سُہ ہیٚکہِ پَتہٕ فرضو پَتہٕ تِم پٔرِتھ۔ اَتھ چھِ وَنان تقریٖری حدیٖث، یُس رسول اللہ صلی اللہ علیہ وسلم برقرار تھوٚو۔ گٔے اَکھ مِثال۔ اگر نہٕ یِتھ کٔنۍ آو سَمٕجھ، تیٚلہِ چھِ بیٛاکھ مِثال یِتھ کٔنۍ۔ نبی صلی اللہ علیہ وسلم گٔے اَکہِ دۄہ أکِس دعوتَس منٛز۔ دعوتَس منٛز اوسُکھ اوٚنمُت تِمَن ضۄب، چھُ اَکھ جانوَر سعودیَس منٛز۔ تہٕ نبی صلی اللہ علیہ وسلم کوٚر بیان، دوٚپُکھ، ہے، یہِ کیٛاہ چھُ؟ دوٚپُکھ، یہِ حظ چھُ ضۄب۔ دوٚپُکھ، ہے، بہٕ کھٮ۪مہٕ نہٕ کِہیٖنۍ تہِ۔ اَتٮ۪ن اوس خالد بن ولید، تٔمۍ تُل، تٔمۍ کھیوٚو سورُے پانَس۔ ٹھیٖک چھا؟ سُہ چھُ کمانڈر، یعنی چیٖف اوسمُت آرمی ہُنٛد۔ یعنی تَمہِ ساتہٕ یُس نبی صلی اللہ علیہ وسلم ٲسۍ بَنٲومٕژ۔ تٔمۍ کھیوٚو سورُے سُہ ضۄب۔ تہٕ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ أمِس وٕچھان۔ اگر یہِ حرام آسہِ ہا، نبی صلی اللہ علیہ وسلم دِہن أمِس تیٚلہِ کھٮ۪نہٕ۔ گوٚو تِمو تھوٚو یہِ برقرار، اَتھ وَنو تقریٖری حدیٖث۔ آوا سمجھ؟ گوٚو قول توٚرا فِکرِ، فعل، تقریٖر، ٹھیٖک چھُ۔ او من صفت خلقہ، نبی صلی اللہ علیہ وسلم سُنٛد خلق، ٹھیٖک چھا؟ یعنی تِمن کیُتھ اخلاق ٲسۍ۔ مثال، یِتھ کٔنۍ حضرت عائشہ رضی اللہ تعالیٰ عنہا آو پرٛژھنہٕ زِ عائشہ رضی اللہ تعالیٰ عنہا آو پرٛژھنہٕ رسول اللہ صلی اللہ علیہ وسلم کِتھۍ اخلاق ٲسۍ۔ تِمو کیٛاہ فرموو؟ کان خلقہ القرآن۔ تِمن ٲسۍ قرآنسٕے اخلاق۔ یعنی تُہۍ پٔرِو قرآن، تۄہہِ تٔرِو سیوٚد فِکرِ نبی صلی اللہ علیہ وسلم کیٛاہ چھُ ٲسمٕتۍ پرٛیکٹِکل۔ آوا سمجھ؟ او من صفت خلقہ، ہُہ چھُ خلقی، یہِ چھُ خلقی۔ مثال، نبی صلی اللہ علیہ وسلم متعلق چھُ آمُت، تِم ہسا ٲسۍ، یعنی، ٹوٗ سایڈ مَس تھاوان، یوکُن تہٕ یوکُن۔ ٹھیٖک چھا؟ یا جابر رضی اللہ تعالیٰ عنہ چھُ بیان کران، بہٕ ہسا اوسُس، یعنی، پہرٕ دٲری دِوان أکِس جنگس منٛز، صحابی شیٚنٛگۍ، نبی صلی اللہ علیہ وسلم تہِ شوٚنٛگ۔ تہٕ اتفاقاً ٲس 14ہِم زوٗن۔ بہٕ چھُس اَکہِ سایڈٕ وٕچھان 14ہِمہِ زوٗنہِ، بیٚیہِ سایڈٕ چھُس وٕچھان نبی صلی اللہ علیہ وسلم کیٛاہ چہرے مُبارکس۔ پتہٕ اینڈس توٚر مےٚ یی فِکرِ زِ زوٗنہِ تہِ چھِ آمٕژ لایٹ کَمہِ سۭتۍ؟ نبی صلی اللہ علیہ وسلم سٕنٛدِ رویہِ انور سۭتۍ۔ گوٚو اَتٮ۪ن کیٛاہ کوٚر تِمو بیان؟ نبی صلی اللہ علیہ وسلم کۭتیٛاہ زیادٕ خوٗبصوٗرت ٲسۍ۔ گوٚو یَتھ منٛز نبی صلی اللہ علیہ وسلم سٕنٛدِ حُلیَس کِس بارس منٛز یہِ بیان کرِ، تِم کٕم حدیث چھِ آسان؟ صفت خلقی وٲلۍ حدیث۔ ٹھیٖک چھا؟ او من السیرہ۔ پتہٕ سیرتس منٛز یُس تہِ کانٛہہ واقعہ، نبی صلی اللہ علیہ وسلم کِتھ کٔنۍ کٔر ہجرت، باقٕے یِم چیٖز، یِم یِن سیرتس منٛز۔ اَتھ چھِ وَنان أسۍ حدیث۔ آوا سمجھ؟ روزِ یاد؟ وۄنۍ ما چھُ ہُتھ کٔنۍ اردوٗ پٲٹھۍ وَنُن؟ اگر تُہۍ کٲشرِ پٲٹھۍ روزِ یاد، تۄہہِ تہِ چھُنہ پگاہ کٲشرِ پٲٹھی سمجھاوُن۔ یہِ گوٚو اَصٕل۔ ٹھیٖک چھا؟ گوٚو پرٛٮ۪تھ کانٛہہ سۄ کَتھ یۄس نبی صلی اللہ علیہ وسلم کُن یی منسوٗخ کرنہٕ، چاہے سُہ قولہٕ منٛز ٲسۍتن، یا تِمو فرمومُت، یا تِمو کوٚرمُت ٲسۍتن، یا تِمو برقرار ٲسۍتن تھوٚمُت، یا تِہنٛدیو اخلاقو منٛز ٲسۍتن، یا تہِ مثال سُہ حدیث آسہِ تۄہہِ یاد، یۄس سۄ بُزرگ خاتوٗن ٲس ژھۄٹھ ترٛاوان نبی صلی اللہ علیہ وسلم، پتہٕ گٔے تِم تِمن خبر، چھُنہ؟ سُہ یی اخلاقن منٛز۔ یِتھے کٔنۍ صفت خلقی، نبی صلی اللہ علیہ وسلم کِتھ، یعنی شکل و صوٗرت کیُتھ اوس تِمن، یا سیرت، سیرتس منٛز کانٛہہ واقعہ، سُہ تہِ یی حدیثس منٛزٕے۔ آوا سمجھ؟ گوٚو یِتھ کٔنۍ توٚر اَسہِ فِکرِ حدیث۔ پگاہ پَرو أسۍ، یعنی نیکسٹ سنڈے، گۄڈٕنیُک حدیث اور بیٚیہِ وٕچھو أسۍ تَمیُک فوائد۔ اور فوائد ووٚن مےٚ عبدالرحمن بن ناصر البراق، یُس زَن ابن باز رحمۃ اللہ علیہ سٹوٗڈنٛٹ چھُ خاص، تِمنٕے ہٕنٛدۍ پَرو أسۍ فوائد۔ ٹھیٖک چھا؟ پرٛژھُن ما چھُ کینٛہہ؟